إذا كان فرموك يلي خواج حجز قاسي شو أمت كي طرف وفد كمي طرف جو پانيا الله كي طرف وفد اور عمراز فرموك لقوت حاج چا إش حج أصغر چاش إش الله إش حاج لقوت حاج يلي وان يوهاي خواج غو تاتي أمي سواسني تصور اسمان زي بكيا کرنيا آس أمي لاج فيلم بناوين چا أمي بناو فيلم پانس پانس بنون فلم پنن شڑن بنون فلم یارس دوستن بنون فلم خانہ کعب چھ پات کن ہمیشہ پھیکس پیٹ نڑ تھویت بیاک نڑ تھون یمس اتھ کٹ گلمرگ اور پہلگامس مز فلم بناون چھ جوان باقی لوک پچ آڑس مز بہون پت کنجی پلس پیٹ ہش تلن فوٹو یل یی لوگو کرن دوستو پروردگار کیا سو کیا ونی تو سو کیا وچھ سنس توافس ییٚلہِ روزے پاکس پٮ۪ٹھ ییٚتٮ۪ن نٹھ چھُ ووٚتھمُت دپان تتہِ اوس اولیاء کرامن تہِ نٹھ وۄتھان کٕمن کٕمن دپان تِم ٲسۍ یِتھ کٲٹھۍ نٹان برابر اصل پٲٹھۍ ٲسۍ نٹان تِمن بٲتنی نہٕ کینٛہہ ظٲہری تہِ تہٕ بٲتنی گٔیو ٲسۍ تہِ ظٲہری تمیُک بٲتنیُک اثر اوس پیٚوان کتھ پٮ۪ٹھ ظٲہرس پٮ۪ٹھ نٹان ٲسۍ کتھ ٲسۍ نٹان اسہِ چھِ سلام عرض کرنہِ گژھُن رسول پاک صلی اللہ علیہ وسلم برونٛٹھ کٔنۍ أسۍ کیاہ بُتھ دِمو تِمن أسۍ کیاہ بُتھ دِمو تِمن آز یُتھُے انسان واتان تور گۄڈٕ چھُ ریٖل تُلان کیاہ چھُ تُلان پتہٕ چھُ تھڑ کران روزے پاکس کُن کُکُن یہِ چھُ مےٚ پننیو چشمو وٕچھمُت خبر کۭتیاہ پھِرِ تھڑ بیٚیِس سۭتۍ چھُ ونان ہُتٮ۪ن ژٕ تُل مےٚ فِلم ریٖل تُل مےٚ کیاہ تُل مےٚ ریٖل تُل مےٚ بہٕ اوسُس مطافس منٛز بِہِتھ اکہِ دۄہ پٹھانا اکھ آو مےٚ اوس لڑِ بیاکھ میون دوستہٕ اکھ تٔمۍ اوس مۄکلٲومٕژ نٮ۪ماز پٔرِتھ طواف چھِ رکٲژ تہٕ بہٕ اوسُس وٕنہِ پرنٕے تٔمۍ کٔر مےٚ سۭتۍ الیک سلیک اجنبی پٹھان پتہٕ دوٚپنس دوٚپنس مولانا نوٚمو زنان مڑیو کوٚر پنُن پان تہِ تباہ تہٕ برباد تہٕ بہٕ تہِ کوٚرہوس تباہ تہٕ پننہِ تٔمِس زبٲنۍ چھُ عجیٖب اردوٗ کران مولانا عورتو نے مجھ کو بھی برباد کیا اپنے کو بھی برباد کیا بہٕ تہِ کوٚرہوس برباد پان تہِ کوٚر پنُن پان برباد یِمو حظ تُج ریٖل یِمو ٲسۍ ریٖل تُلُن وۄنۍ تُجِن مےٚ تہِ پتہٕ کیاہ جُملہٕ ووٚنُن یہِ چھُ بوزُن حظ دوٚپنس مولانا ایسا طواف تو میں بھی قبول نہیں کرتا اللہ تعالیٰ کیا قبول کرے گا نہ حظ پٹھان حظ پٹھان بظٲہر نہٕ دوٚپنس ہے یُتھ طواف کرنہٕ بہٕ تہِ قبول کِہیٖنۍ یُتھ طواف کرنہٕ پروردگار کیاہ قبول کرِ اردو اور کشمیری زبان میں دینی بیانات حاصل کرنے کے لیے ہماری یوٹیوب چینل کو سبسکرائب کریں اور پر وقت معلومات کے لیے بیل آئیکن ضرور پریس کریں